آداب دوستو، تُہۍ سٲری چھِو زانان زِ EPFOچ اکھ اہم یوجنا چھُ Employees Deposit Link Insurance Scheme 1966۔ اتھ یوجنس منٛز ہرگاہ کٲنٛسہِ فردس نوکری دوران وفات چھُ گژھان، تٔمۍ سٕنٛدٮ۪ن وٲرثن چھُ یِوان اکھ مخصوٗص رقم دِنہٕ۔ یہِ رقم چھُ تٔمۍ سُنٛد PF رقمس منٛز جمع گژھان تہٕ یہِ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ 7 لچھ ٲسِتھ۔ اتھ یوجنس مُتعلق وٕچھِو تُہۍ سون اکھ بیٛاکھ ویڈیو، ییٚمِچ لِنک ڈسکرپشن باکسس منٛز دِنہٕ چھِ آمٕژ۔ أزکِس ویڈیوس منٛز ونو أسۍ تۄہہِ اتھ یوجنس مُتعلق ایگزمپشن، یعنی چھوٗٹس مُتعلق۔ EPF act کِس کلاز 17(2)(a) منٛز چھُ یہِ سہوٗلیت دِنہٕ آمٕژ زِ یوٚدوَے کانٛہہ کٲم دِنہٕ وول پننِس کرمچٲرِس خٲطرٕ کُنہِ جیٖوا بیٖما یوجنُک سنز کرِ یا تٔمِس کانٛہہ یوجنا لاگوٗ آسہِ، یُس EDLO کھۄتہٕ زیادٕ فٲیدٕ مند آسہِ، تیٚلہِ ہیٚکہِ سُہ EPFOس منٛز چھوٗٹہٕ خٲطرٕ ایپلاے کٔرِتھ۔ شرط چھُ زِ اتھ بیٖما یوجنس منٛز گژھِ نہٕ کرمچٲرِس کانٛہہ تہِ پریمیم دِنہٕ پیوٚن۔ یہِ چھوٗٹ حٲصِل کرنہٕ خٲطرٕ چھُ مرکزی دفتر یہِ حُکم نامہٕ جٲری کران، ییٚمِچ تشہیٖر سرکٲری اشتہارن منٛز چھِ یِوان کرنہٕ۔ چھوٗٹ حٲصِل کرنہٕ پتہٕ چھُنہٕ فردس EDLI یوجنس منٛز کانٛہہ تہِ حصہٕ دیُن، مگر کُل رقم یتھ پٮ۪ٹھ PF حصہٕ دِیہِ، تمیُک 0.005% انسپیکشن چارج گژھِ EPFO کِس اکاؤنٹ 22 منٛز فی رٮ۪تہٕ جمع گژھُن۔ اسہِ أنٛدۍ پٔکۍ چھِ جیٖون بیٖما یوجنٕچ واریاہ کینٛہہ گروپ انشورنس سکیٖم، یِم EDLI کہِ جایہِ لاگوٗ کرنہٕ کہِ غرضہٕ EPFOن جٲری چھِ کٔرمٕژ۔ یوٚدوَے کُنہِ لٹہِ فرد شرطن ہٕنٛز خلاف ورزی چھُ کران، تیٚلہِ ہیٚکہِ یہِ چھوٗٹ اتھٕ گٔژھِتھ۔ EDLIس نِش چھوٗٹ حٲصِل کٔرِتھ افراد، یوٚدوَے کانٛہہ کرمچٲری خدمت دِوان دِوان وفات لبہِ، تِہنٛدٮ۪ن وٲرثن چھُ بیٖما یوجنا کمپنی ذٔریعہٕ فٲیدٕ یِوان واتناونہٕ۔ اتھ سۭتۍ چھُ وٲرثن PF ذٔریعہٕ فارم 5IF جمع نہ کرنٕچ تلقیٖن یِوان کرنہٕ۔ تِہنٛدٮ۪ن کامہِ دِنہٕ والٮ۪ن چھُ EDLI اپنومُت یا امہِ نِش چھوٗٹ حٲصِل کٔرمٕژ، امِچ زانکٲری ہیٚکِو تُہۍ HR department پٮ۪ٹھ حٲصِل کٔرِتھ۔ وۄمید چھِ تۄہہِ آسہِ یہِ أزیُک ویڈیو سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ یہِ چھِ وۄمید کہِ تُہۍ روٗزِو سٲنۍ یہِ ویڈیو وٕچھان، شیئر کٔرِو، بیٚیہِ کٔرۍزیو سبسکرائب تہِ۔ بِہِو خۄدایَس حوالہٕ۔ جے ہِنٛد۔